اسلامُ علیکُم ییٚتہِ چھُ دۄہَس واریاہ زیادٕ گرم آسان تہٕ دۄہَس چھِنہٕ نٮ۪بر ہٮ۪کان نیٖرِتھ کِہیٖنۍ تہٕ أزکِس ویٖڈیوَس منٛز ہاو بہٕ تۄہہِ أسۍ کَتہِ چھِ بَسان ییٚتہِ تہٕ أسۍ کیٛاہ چھِ کھٮ۪وان چٮ۪وان تہٕ اَمہِ برونٛہہ بہٕ تۄہہِ گۄڈٕ أکۍ فرٛٮ۪نٛڈَن کٔر کال تِمو چھُ روٗمَس پٮ۪ٹھ قُربان کوٚرمُت تہٕ تٔمۍ اوٚن قُربان سیُن مین ہاے ویس پٮ۪ٹھ چھِ سُہ گٲڑِتھ پیاران تہٕ أسۍ گژھو تور أسۍ رَٹو گۄڈٕ سیُن تہٕ تَمہِ پَتہٕ ہاوو أسۍ کَپٲرۍ چھِ بَسان تہٕ بہٕ چھُس نہٕ ایٚکچُؤلی پَنٕنِس روٗمَس پٮ۪ٹھ کینٛہہ اَسہِ چھِ عیٖز ہٕنٛز چھُٹی چَلان تہٕ وۄنۍ آسہٕ بہٕ منظوٗر صٲبَس نِش تہٕ وۄنۍ چھِ سکوٗڈے دۄن ترٛٮ۪ن دۄہَن وٕنکٮ۪س چھِ أسۍ کھڑا اَیَرپوٹ روڈَس پٮ۪ٹھ پٔتۍ کِنۍ اَسہِ اَیَرپوٹ تہٕ یِم لوٗکھ سعودی منٛز آسَن تور آسہِ پَے کُس ایریا چھُ مدیٖناہَس منٛز مدیٖنہ اَیَرپوٹَس منٛز چھِ أسۍ وٕنکٮ۪نَس کھڑا لوٗکھ چھِ ییٚتہِ تَپُس وَنان وٕچھو أسۍ پیارنٲے تِم کَم سے کَم 15-20 مِنٹَن یَتَس وَتہِ پٮ۪ٹھ تہٕ وۄنۍ اوٚن تٔمۍ اَسہِ قۄربان ماز کَم سے کَم 1.5 kg اوکا دِن کی دھوپ میں نکلے اور رات کی اندھیری میں واپس آ گئے ہم نے تھوڑا سامان لے کے آیا پانی اور سبزی اور آئس لے کے آ گئے ہم پہنچ گئے ہم اپنے محل کے پاس یہ ہمارا جو ہے نا ابھی کا محل ہے اوپر والا جو ہے نا یہ ہمارا محل ہے ابھی لو جی پہنچ گئے ہم روم پہ لیکن دال ہو پیچھے جو ہے نا یہ کچن ہے سامنے روم ہے گۄڈٕ بناوو أسۍ فرٛٮ۪ش جوٗس گِلاس تہٕ تَتھ خٲطرٕ ژوٚٹ بہٕ ہٮ۪نٛد وَنٛد تہٕ بیٚیہِ چھِ کیلہٕ 2-3 یِم تہِ ترٛاووس ژٔٹِتھ تہٕ اُس کے بعد مےٚ دِکھاو گپ یَتھ منٛز لَگو مےٚ ہٮ۪نٛد وَنٛد بیٚیہِ چھِ کیلہٕ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ تَتھ آیِس کرٛیٖم تھوڑا ٹھنٛڈٕ موٗجوٗب ییٚتہِ چھِنہٕ یہِ ہٮ۪نٛد وَنٛد تہِ چھِ گَرم تہٕ یِم کیلہٕ تہِ چھِ گَرم گٔمژٕ تہٕ ٹھنٛڈٕ کَرنہٕ خٲطرٕ ترٛاوو أسۍ اَمہِ پَتہٕ اَتھ آیِس کرٛیٖم تہٕ گۄڈٕ چَلاوو مِشیٖن یہِ گوٚو منظوٗر صٲبُن سیُن رَنُن تہٕ وٕچھتو تیٚلہِ کٔمۍ روٚن وَلہ جمال صٲب تہٕ منظوٗر صٲب ٲسۍ رَنان یہِ چھِ اَسہِ وٕنکٮ۪س تُہۍ وٕچھِو ژۄچہِ کۭژاہ بَجہِ چھِ یِم گٔے لَواس کَل مےٚ آفو دِکھاو یہِ لَواس جو ہے نا ہم کہاں سے لے کے آتے ہیں انشاء اللہ نیکسٹ ویٖڈیو میں اس کے بارے میں بات کریں گے تو ابھی کے لیے دی ہمیں اجازت اللہ حافظ